کُس اشعار چھُ یُس تۄہہِ گۄڈٕنٮ۪تھ لیوٚکھوُ؟ الف گوٚو اللہ سر سۭتۍ کرتو، محمد خالقن مٲلِک صلی اللہ علیہ وسلم۔ بے گوٚو بسم اللہ دِل سۭتۍ پرتو، محمد خالقن مٲلِک۔ تے گوٚو تکبیر پانس پرتو، ہر دمے واوے ہرِتھ پیا، خانیار پیٖرس لولا برتو، محمد خالقن مٲلِک۔ ثے گوٚو ثٲبت قدم روزتو، رٲچھ کر پننِس ایٖمانس۔ جیم گوٚو جہاد نفسس سۭتۍ کرتو، محمد خالقن مٲلِک۔ ہے گوٚو حکمت پانس کرتو، بے زان آسان دۄہے خام، زندے ٲسِتھ زندے مرتو، محمد خالقن مٲلِک۔ ہے گوٚو خستہٕ گوٚوس خرابو، مَس چیوٚو تہٕ شراب خارو، ابلیسس سۭتۍ ییٚمۍ کٔر لڑتو، محمد خالقن مٲلِک۔ پران تہٕ عاشق تہِ چھِ بڑٕ جوش خروش سان تَمہِ بوزان تہِ، تَمیُک مطلب تہِ ژاران۔ یِمو منٛز چھُ شمس صٲب چھُ، رحمان ڈار صٲب چھُ، نیامہٕ صٲب چھُ، رحیٖم صٲب چھُ، یا بیٚیہِ تہِ کینٛہہ شٲعر حضرات چھِ، رنٛگہٕ رنٛگہٕ یِہُنٛد دیُت چھُ صوٗفیزمس، صوٗفیتس یا شٲعری علاوٕ اگر أسۍ کتھ کرو، رنٛگہٕ رنٛگہٕ یِمو یہِ وادی کٔشیٖر یِم چشمہٕ لگن ییٚتٮ۪تھ۔ بِلکُل۔ أچھَس منٛز لگان چھِ یا دِلس منٛز چشمہٕ آسان۔ بِلکُل۔ تِموٕے۔ یِم چشمہٕ لگن، یِم چھِ یِم خٲطرٕ، دُنیا خٲطرٕ۔ بِلکُل۔ چشمہٕ چھِ بدل۔ سمجھ صوٗفیت کیٛاہ گٔے، صوٗفیتُک مطلب کیٛاہ گوٚو، صوٗفیتس کیٛاہ چھُ زندگی سۭتۍ واٹھ؟ پتہٕ مُلاقات پتہٕ لال صٲب بیٚیہِ چشمہٕ شاہی۔ ٹھیٖک۔ تۄہہِ کِتھ کٔنۍ گوٚو سُہ مُلاقات؟ سُہ گوٚو بٲتَس منٛز۔ بٲتَس منٛز گوٚو۔ یہِ چھُ سُہ سلسلہٕ یُس زن یتھ سمندرس زن نہٕ سٮ۪ن چھُ کینٛہہ۔ کیٛاہ تۄہہِ چھا باسان کہِ یہِ کتھ چھِ پوٚز؟ لولہٕ نارن مےٚ زٲجنم تن، بل یارو یارس ون۔ لولہٕ نارن مےٚ زٲجنم تن، بل یارو یارس ون۔ سوٗر کوٚرنم تِہنٛدۍ عشقن، بل یارو یارس ون۔ سوٗر کوٚرنم مےٚ تٔمۍ سٕنٛدۍ عشقن، بل یارو یارس ون۔ موسیٰ کھوٚت پٮ۪ٹھ طوٗرس، ناد لایان چھِ یارس۔ یار دود زولنم بدن، بل یارو یارس ون۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سارنٕے دوستن ہُنٛد دوست بٹ ساحل، تُہۍ سارنٕے دوستن وسہِ وٲنٛجہِ استقبال کران بزمِ ملاقات کِس یتھ سلسلس منٛز۔ ناظرین، وٕنکیٚس چھِ أسۍ بالکل موجود ضلع اننت ناگ کِس خوٗبصوٗرت علاقس منٛز، یتھ زن بجبہارا ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗر چھُ۔ تہٕ ییٚتہِ چھِ، اگر أسۍ کتھ کرو، ییٚتہِ چھِ تِم تِم شخصیت ؤتھمٕتۍ، یِمو زن رنٛگہٕ رنٛگہٕ سانہِ وادی ہٕنٛدۍ کٔشیٖرِ ہُنٛد ناو روشن کوٚر۔ تہٕ بہرحال، وٕنکیٚس چھِ اَسہِ سۭتۍ جُڑِتھ مُشتاق صٲب، یِم زن ضلع اننت ناگ کِس بجبہارا علاقس سۭتۍ تعلق تھاوان چھِ۔ تہٕ یِمو چھِ رنٛگہٕ رنٛگہٕ پننِس محبوٗب سٕنٛدۍ تعریٖف قلم بند کٔرمٕتۍ در کِتاب۔ تہٕ اَسہِ سۭتۍ سپدیو یِمن سۭتۍ مُلاقات۔ تہٕ آز یژھو یِہِنٛدۍ کینٛہہ خیالات زانٕنۍ، تہٕ بیٚیہِ کۄس کۄس شٲعری چھِ یِمو قلم بند کٔرمٕژ، کۄس کۄس شٲعری چھِ یِمو درٕج کٔرمٕژ، تہٕ تہِ بوزناون وٕنکیٚس اَسہِ یِم مُشتاق صٲب۔ تہٕ اَمہِ علاوٕ کیٛاہ تہِ نصیحت، کیٛاہ پیغام روزِ یِہُنٛد تۄہہِ تام واتناونٕچ کرو أسۍ بالکل کوٗشِش۔ تہٕ پٔکِو کرو یہِ پروگرام شروٗعات۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ یُس تۄہہِ پتہ سارنٕے کہِ مطلب میون ناو چھُ مُشتاق احمد زرگر تہٕ مےٚ چھُ مول فادرس ناو محمد عبداللہ زرگر، بجبہارا، فیروز محلہ بجبہارا۔ بجبہارا علاقس سۭتۍ چھُو تُہۍ تعلق تھاوان۔ تۄہہِ ؤنۍتو، یُس تۄہہِ یہِ شٲعری ہُنٛد سلسلہٕ شروٗع کوٚرمُت چھُو، یہِ کر گوٚو شروٗعات اَمہِ شٲعری سۭتۍ؟ یہِ 27 مارٕچ 2022 منٛز حظ۔ 2022، یعنی اَتھ گوٚو کمٕے وقت۔ کمٕے وقت، تقریٖباً 1.5 ؤری، 2 ؤری تقریٖباً۔ تقریٖباً گٔے 2 ؤری۔ ٹھیٖک۔ کۭتیاہ اشعار چھِو تۄہہِ وُنِس تام قلم بند کٔرمٕتۍ؟ تقریٖباً چھِ گٔمٕتۍ 37، 38 تقریٖباً۔ 37 تہٕ 38۔ ناظریٖن، یہِ چھُ تۄہہِ وٕچھان کہِ 37 پٮ۪ٹھ 38 کلام چھِ یِمو قلم بند کٔرمٕتۍ۔ خاص طور پر یَس أسۍ یَژھو کہِ تۄہہِ سارنٕے دوستن تام یہِ پیغام یَژھو دیُن کہِ یِم زَن مُشتاق صٲب چھِ، حالانکہِ چھِ یِمن اللہ تعالیٰ ہن سۄ صلٲحیت عطا کٔرمٕژ، یِم چھِ سپیشل ایبلڈ پٔرسن۔ تہٕ یِم چھِ تھوڑا پکنس منٛز چھِ یِمن پرابلم گژھان۔ تہٕ امہِ باوجوٗد تہِ چھِ یِم زندگی ہٕنٛدِس کشس سۭتۍ سۭتۍ امہِ علاوٕ یُس زن صوٗفی ازمُک لۄے کھۄے تھاوان، صوٗفیتُک لۄے کھۄے تھاوان، تمہِ ماے محبتہٕ سۭتۍ یِمو سٮ۪ٹھاہ کلام درٕج بند کٔرمٕتۍ چھِ، یِتھ کٔنۍ زن یِمو پانہٕ تہِ فرموو۔ حضرت، اگر أسۍ کتھ کرو کہِ تۄہہِ کِتھ کٔنۍ گوٚو ییٚمِس شٲعری ہُنٛد سلسلہٕ کِتھ کٔنۍ گوٚو تۄہہِ جٲری، کیٛاہ وجہ پیوٚو سُہ؟ دراصل اوس اَسہِ گرس منٛز، اوس مےٚ فادر اوس، تِمن اوس اَسہِ سۭتۍ لۄے کھۄے اَصٕل، مطلب بچپن پانہٕ پٮ۪ٹھَے۔ تِمن اوس مرشدِ کٲمِل اوس تِمن ترٛال ستوٗرُک رجب صٲب حٲمِد۔ بِلکُل۔ تہٕ تِہُنٛدُے سلسلہٕ لوٚگ مےٚ برونٛٹھ برونٛٹھ پکناوُن۔ تہٕ مےٚ دوٚپ، ییٚتہِ چھِ انگریزی تہِ پران، اردوٗ تہِ پران، سکوٗلس منٛز تہِ پوٚر اَسہِ سورُے، مگر یہِ کٲشُر چھِ اَسہِ، یہِ چھِ اَسہِ پنٕنۍ زبان۔ تہٕ بہٕ کیٛازِ روزٕ پتھ کُن؟ مےٚ اوس سٮ۪ٹھاہ شوق لۄکچار پانہٕ پٮ۪ٹھَے تہٕ بہٕ اوسُس اَتھ سۭتۍ۔ اگر أسۍ کتھ کرو، تُہُنٛد ابتدٲیی تعلیٖم کوٚتام چھِ تہٕ تۄہہِ کتھ سایڈ علاقس منٛز چھُو یہِ حٲصِل کٔرمٕژ؟ اَسہِ کوٚر اولہٕ جمٲژ پٮ۪ٹھ دٔہمہِ جمٲژ تانٮ۪تھ اِسلامِک ہاے سکوٗل بِجبِہارا۔ تہٕ مگر تَتہِ اوس نہٕ اَمیُک یہِ، تِمن اوس نہٕ کَنسیپٹ اَمیُک کینٛہہ، مطلب کٲشُر پَرناونُک یا سُہ بَچہِ کانٛہہ یا مطلب پَرناونُک کانٛہہ۔ تہٕ مگر مےٚ اوس شوق گۄڈٕ پٮ۪ٹھَے، سٹاٹ پٮ۪ٹھَے، بَچپَن پٮ۪ٹھَے۔ یعنی کہِ ابتدا پٮ۪ٹھٕے اوسوٕ تۄہہِ لۄکچار پانہٕ پٮ۪ٹھَے اَمیُک لوے کھوے، اَمیُک شوق اوسوٕ تۄہہِ کہِ نہ، اَسہِ چھُ صوٗفیتَس مُتعلِق کینٛہہ نہ کینٛہہ شٲعری ہُنٛد سلسلہٕ چھُ اَسہِ برونٛٹھ پَکناوُن۔ یِتھ کٔنۍ زَن أسۍ یہِ رنٛگہٕ رنٛگہٕ چھُ وٕچھان کہِ اَمہِ سۭتۍ چھِ یۄس کٲشِر زبان چھِ، سۄ تہِ رنٛگہٕ رنٛگہٕ یِمَن لُکَن تام واتناوان تہٕ اَمہِ کٲشرِ زبانہِ ہُنٛد ناو دۄہ کھۄتہٕ دۄہ لُکَن تام واتان تہٕ یہِ زِندٕ روزان۔ یہِ تھاونٕچ کوٗشِش چھِ تُہٕنٛز سٮ۪ٹھاہ مُمکِن۔ اَتہِ کَرو وۄنۍ أسۍ کَتھ کہِ سُہ کُس کلام چھُ یُس تۄہہِ گۄڈٕ لیوٚکھمُت چھُ؟ بہٕ اوسُس بِہِتھ، مطلب، اَسہِ ٲس گرِ لۄکچہِ پارک اکھ، تَتھ منٛز اوسُس بِہِتھ تہٕ اَمہِ دۄہ چھُ ژٔنٛدٕروار، کیٛازِ ژٔنٛدٕروار، بۄدوار تہٕ جمعہ اوس لگان 2:30 بجہِ، مطلب، گٮ۪وُن اوس لگان ریڈیو کشمیر سرینگرَس پٮ۪ٹھ۔ پَتہٕ کٔر مےٚ کٲم، بہٕ اوسُس یِتھَے کٲٹھۍ بِہِتھ، مےٚ تُل کاغذ تہٕ مےٚ پیوٚو اَتھَنَس یاد وہاب صٲب علیہ رحمہ، مےٚ پیوٚو یاد تِم، مےٚ دوٚپ، تٔمۍ سُنٛدُے کلام اوس چلان تِم اَتھَنَس ریڈیو کشمیر پٮ۪ٹھ 2:30 بجہِ۔ مےٚ اوٚن، مےٚ تُل قلم تہٕ کاغذ تہٕ اَتھ چھِ أنٛدرۍ، مطلب، باغس چھِ آلریڈی آسان پوش آسان قٕسمہٕ قٕسمہٕ۔ مےٚ تُل قلم، مےٚ لوٚگ لیکھُن، مطلب، اورٕ آو پونٛپہٕ، بیوٗٹھ پَتہٕ پوشَس۔ مےٚ دوٚپ، أتھی آو مےٚ خیال، مےٚ دوٚپ، نہ، یۄس کٲم کَرو یا، مطلب، لیکھو، خۄدا سٕنٛدِ ناو، رۄب سُنٛد ناو وَرٲیی، سۄ نہ پَکہِ برونٛٹھ۔ بِلکُل۔ سۄ ہیٚکہِ نہٕ برونٛٹھ پٔکِتھ کینٛہہ۔ تہٕ مےٚ دوٚپ، گۄڈٕ لیکھو خۄدا سٕنٛدِ ناوٕ سۭتی کَرو سٹاٹ۔ تہٕ مےٚ کٔر کٲم، مےٚ لیوٚکھ الف، مےٚ لیوٚکھ اَتھ، مےٚ دوٚپ، اللہ گوٚو، اَتھ چھُ گۄڈٕ الف یِوان۔ تہٕ مےٚ حظ پیوٚو پَتہٕ یاد، الف گوٚو اللہ پیوٚو مےٚ یاد تہٕ مےٚ لیوٚکھ پَتہٕ۔ کُس اشعار چھُ یُس تۄہہِ گۄڈٕنیتھ لیوٚکھوٕ؟ الف گوٚو اللہ سادٕ سۭتۍ کرتو، محمد خالقن مٲلِک تھوو صلی اللہ علیہ وسلم۔ بیٚیہِ گوٚو بسم اللہ دِلہٕ سۭتۍ پرتو، محمد خالقن مٲلِک تھوو۔ تے گوٚو تکبیٖر پانس پرتو، ہر دٔنۍ واوَے ہرِتھ پیا۔ خانیار پیٖرس لولہ برتو، محمد خالقن مٲلِک تھوو۔ ثے گوٚو ثٲبت قدم روزتو، رٲچھ کر پننِس ایٖمانس۔ جیم گوٚو جہاد نفسس سۭتۍ کرتو، محمد خالقن مٲلِک تھوو۔ ہے گوٚو حکمت پانس کرتو، بے زان آسان دۄہے خام۔ زندے ٲسِتھ زندے ماتو، محمد خالقن مٲلِک تھوو۔ خے گوٚو خستہٕ گوٚوس خراب، مس چیوٚو تہٕ شراب کھارو۔ ابلیسس سۭتۍ ییٚمۍ کٔر لڑتو، محمد خالقن مٲلِک تھوو۔ عٲن گوٚو عاشق یُس نارٕ دوٚدُے۔ عٲن گوٚو عاشق یُس نارٕ دوٚدُے۔ تس کیٛاہ دزِ؟ یتھ گوٚو سوٗر۔ بِلکُل۔ زرگر مشتاق پوٚز اوس ژَٹتو، محمد خالقن مٲلِک تھوو۔ ماشاء اللہ، ماشاء اللہ۔ ناظریٖن، یہِ چھُو تُہۍ وٕچھان، یہِ کلام چھِ تِم کلام، یِتھ کٔنۍ زَن أکِس اِنسانَس خٲطرٕ نصیحتَس سۭتۍ سۭتۍ تِم سُہ مُشُک چھِ دِوان کہِ اکھ أکِس عاشقہٕ سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ عاشقٕے زانہِ اَمیُک قدر۔ تہٕ یِم کٕم کلام چھِ یِمو درٕج کٔرمٕتۍ۔ لہذا أسۍ کرو بیٚیہِ تہِ یِمن نِش کتھ تہٕ بیٚیہِ تہِ زانو کینٛہہ خیالات کیٛاہ چھِ یِمن روٗدمٕتۍ اتھ شٲعری عالمس منٛز یا امہِ علاوٕ صوٗفیتس منٛز کیٛاہ چھِ یِہنٛدۍ تصورات، تِم زانو أسۍ۔ حضرت، اگر أسۍ کتھ کرو، تُہُنٛد مُرشِدِ پاک کُس چھُ اوسمُت؟ مےٚ کَرے واریاہ کوٗشِش اورٕ یورٕ مُلاقات کَرٕنۍ واریاہَن، مطلب، واریاہَن بُزرگَن سۭتۍ، واریاہَن، مطلب، مُرشِدَن سۭتۍ، مگر یہِ اوس رۄبَس اوس رُتُے کَرُن تہٕ تِمو دیُت پَتہٕ، تِمَن باسیو پَتہٕ خۄدا صٲبَس سۭتۍ چھُ سورُے، تِمَن ما چھُ وَنُن دَپُن ضوٚرَتھ۔ بِلکُل۔ کیٛازِ تِمَن چھُ سورُے، تِمَن باسیو، تِمو دیُت پَتہٕ مُلاقات پَتہٕ لال صٲب بیٚیہِ چشمہٕ شاہی حظ۔ ٹھیٖک۔ تۄہہِ کِتھ کٔنۍ گوٚو سُہ مُلاقات؟ سُہ گوٚو بٲطنَس منٛز حظ۔ بٲطنَس منٛز۔ بٲطنَس منٛزٕے گوٚو۔ أسۍ چھِ وٕچھان اکثر کہِ أسۍ چھِ اکثر کینٛہہ یار دوس یِم زَن ناو چھِ کران بٲطنَس، یہِ چھُ خواب۔ کیٛاہ تُہٕنٛز شکل تہِ ٲسا سۄے؟ نہ، سُہ اوس، مطلب، یِتھ کٲٹھۍ عام، مطلب، یِتھ کٲٹھۍ چھُنہ، مطلب، نفر آسان کانٛہہ بٕتھِ کَنٮ۪تھ، یِتھَے کٲٹھۍ اوس۔ پَتہٕ باسیو نہٕ مےٚ سُہ، مگر اَکھ چیٖز کوٚر مےٚ، مطلب، مُلاقات گوٚو مےٚ تِمَن، مطلب، تِہُنٛد روش وٕچھ مےٚ وٕنہِ پانَے یوت، کیٛازِ اَتھ ٲس پٮ۪وان پَتہٕ اَکھ ٹَکَر اوس پٮ۪وان تِمَن رویَس، باقٕے ٲسۍ مےٚ سورُے، مگر سفید سورُے۔ ٹھیٖک۔ یا آز تہِ چھا تۄہہِ تِمن سۭتۍ مُلاقات سپدان بٲطنس منٛز؟ ییٚلہِ مےٚ کینٛہہ مُشکِلات اوس کینٛہہ یِوان، کینٛہہ مطلب سختی ٲس کینٛہہ یِوان، تہٕ مےٚ اوس تِم پَتہٕ یِوان تہٕ مےٚ اوس بِلکُل۔ مگر مےٚ اوس باسان، مےٚ چھُ، ییٚلہِ مےٚ یِم سَمان ٲسۍ، بہٕ اوسُس، یِم، مطلب، مےٚ ٲسۍ گژھان یِم، بہٕ اوسُس دَپان، مےٚ چھُ کیٛاہ تام یورٕ یِوان، مےٚ چھُ کیٛاہ تام وَنان، تہٕ بہٕ چھُس پَتہٕ لیکھان ہر تہٕ سُہ، مطلب، سُہ ہوا چھُ مےٚ یِوان سُہ۔ اچھا، ییٚلہِ تُہۍ پَنٕنۍ یہِ شٲعری درٕج ٲسِو کران، تۄہہِ اوس باسان کہِ مےٚ چھُ کَنَس تَل کُس تام وَنان؟ بِلکُل حظ۔ یعنی کہِ یہِ، اگر أسۍ کَتھ کَرو، مُختٔلِف اندازٕکۍ شٲعری چھِ کران، یہِ چھُنہٕ سونٛچنہٕ تُہۍ شٲعری کینٛہہ۔ شٲعری ہُنٛد چھُ سُہ سلسلہٕ، یُس زَن یَتھ سمندرَس زَن نہٕ سٮ۪ن چھُ کینٛہہ۔ کیٛاہ تۄہہِ چھا باسان کہِ یہِ کَتھ چھِ پوٚز؟ حقیٖقت۔ حقیٖقت۔ حقیٖقت، حقیٖقت چھِ واریاہ اَصٕل۔ یُس تۄہہِ گۄڈٕنٮ۪تھ چھُ یہِ اشعار پوٚرمُت کہِ الف گوٚو اللہ، اَمیُک کینٛہہ تھوڑا، اَمہِ ہیٚکِو تُہۍ تھوڑا وضاحت کٔرِتھ، اَمیُک کلامُک مُدعا مقصد کیٛاہ اوس تُہُنٛد لیکھُن تہٕ اَمیُک کلامُک مقصد کیٛاہ چھُ؟ ییٚمِس الف گوٚو اللہ چھُ مےٚ لیوٚکھمُت گۄڈٕ، الف گوٚو اللہ سر ژٕ کر۔ ییٚلہِ بہٕ، مطلب، بہٕ چھُس پننِس پانس، بہٕ چھُس وَنان، بِلکُل۔ ییٚلہِ بہٕ الف گوٚو اللہ، ییٚلہِ بہٕ سرٕے کرٕ، اللہ، الف اگر بہٕ سرٕے کرٕ گۄڈٕنٮ۪تھ، تہٕ مےٚ مۄکلہِ سٲرٕے زِندگی تیٚلہِ أتھۍ سۭتۍ۔ بِلکُل، بِلکُل۔ کیٛازِ اَتھ چھُنہٕ کھٮ۪ن۔ بِلکُل حظ۔ الف چھُ، الفس نیران، بیس تہِ نیران، دُنیا مانے۔ تیس تہِ نیران، سیس تہِ نیران، جِمس تہِ نیران، یِم نیران الفہٕ پٮ۪ٹھ، یہِ بوٚڑ یَس تامَتھ یُس تہِ چھُ، تَتھ نیرِ معنی نیرِ تَتھ، تَتھ نیرِ دُنیا معنی۔ بِلکُل، بِلکُل۔ تَتھ چھُنہٕ معنی کِہیٖنۍ۔ تہٕ اَمہِ علاوٕ یَژھو أسۍ زانُن، کیٛاہ بیٚیہِ کینٛہہ اشعار یِم تۄہہِ قلم بند چھُو کٔرمٕتۍ، ییٚمہِ سۭتۍ تۄہہِ دِلَس اَکھ الگ زیٖنت بخشان چھُ؟ یُس، مطلب، یَتھ چھِ وَنان، یُس یہِ عشق چھُنہ، عشقُن بار یُس چھُ آسان، عشقُن مطلب، یہِ اگر کانٛہہ چیٖز تُلو شانَن پٮ۪ٹھ، یہِ چھُ شانَن پٮ۪ٹھ تُلُن کینٛہہ، یہِ چھُ تھاوُن دِلَس منٛز سورُے۔ اگر مطلب کینٛہہ تُلو، پَتہٕ اِنسان پَکہِ ییٚتہِ پٮ۪ٹھ قدم ژور کَڑِ، کینٛہہ ہوٚتَن مطلب پَکہِ، تٔمِس باسہِ مےٚ گوٚو گۄبٮ۪ر ہیوٗ۔ بِلکُل۔ مگر یُس یہِ، اگر یہِ کویِنٹَلَس منٛز تہِ آسہِ نہ، کویِنٹَلَن منٛز تہِ آسہِ نہ، مطلب یہِ شٲعری آسہِ، بِلکُل۔ کویِنٹَلَن منٛز، دِلَس منٛز تہِ، دٮ۪ماغَس منٛز تہِ۔ بِلکُل، بِلکُل۔ اِنسان پَکہِ تَتھ پَتہٕ کَرور بٲزِس میٖلَس، تٔمِس باسہِ نہ، بِلکُل۔ مےٚ چھُ گۄبٮ۪ر کینٛہہ۔ تَتھ منٛز چھُ مےٚ لیوٚکھمُت یہِ وَنہِ، نہ چھُم رفتار تہٕ نہ چھُم گُفتار، عشقُن بار سہلٕے چھا۔ بِلکُل۔ تۄہہِ نِش یژھو زانُن کہِ وٕنکیٚس تۄہہِ چھُو اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ زیٖنت بخشمٕژ کہِ تُہۍ چھِو نہٕ، مطلب، یِتھ کٔنۍ چھُو نہٕ تُہۍ پٔکِتھ ہٮ۪کان سیوٚد کِہیٖنۍ تہِ۔ کیٛاہ تۄہہِ چھُو باسان کُنہِ ساتہٕ گوٚو تۄہہِ یہِ، کیٛاہ بہٕ چھُس نہٕ باقیَن ہٕنٛدِ کھۄتہٕ، مطلب، یِم زَن نہٕ پٔکِتھ چھِ ہٮ۪کان، مےٚ چھُ کُنِچ کٔمی؟ شُکُر خۄدایَس، یَتھ منٛز چھُ شُکُر اللہ تعالیٰ ہَس کُن، شُکُر خۄدایَس کُن کہِ مطلب، بہٕ چھُس ہٮ۪کان پٔکِتھ، چھُس ہٮ۪کان بہٕ۔ سختی وختی چھِ یی، سۄ چھِ پانَس پَتہٕ یِوان، مگر شامَن پَتہٕ، دۄہَس چھُنہٕ باسان مےٚ یہِ کینٛہہ۔ بِلکُل۔ ناظریٖن، یہِ چھُو تُہۍ وٕچھان یَتھ حالتَس منٛز تہِ، یِم چھِ اَتہِ تہِ شُکُر اللہ تعالیٰ ہَس کُن کَران کہِ یِمو زَن یہِ زیٖنت بخشمٕژ چھِ، یوٗتاہ عطا کوٚرمُت۔ اَمہِ علاوٕ تۄہہِ نِش یَژھو زانُن کہِ کیٛاہ وقت چھُ سُہ، ییٚمہِ ساتہٕ تۄہہِ مُرشِدِ پاکَن بٲطنِیَتَس منٛز کینٛہہ سۄ کَتھ ؤنۍ یۄس تۄہہِ زیادٕ پَہَن ضوٚرَتھ لٔج؟ تِمو فرموو، مطلب، تِمو فرموو کہِ مطلب یوٗت تہٕ تیوٗت لۄکٹِس سۭتۍ شفقت، بَڑٮ۪ن سۭتۍ محبت۔ بِلکُل۔ تہٕ بیٚیہِ چھُ مےٚ پَنُن، مطلب، یُس مےٚ باب صٲبَس، تِمو تہِ چھُ مےٚ ووٚنمُت، گوٚبرا، میٛانہِ دُنیا منٛز نیرنہٕ، تِم تہِ ٲسۍ نہٕ اللہ تعالیٰ واریاہ رٕتۍ کٔرمٕتۍ، بِلکُل۔ تِمن تہِ ٲس نہٕ لایق، تِمن زیادٕ ٲسۍ کران۔ تِمو تہِ ووٚن مےٚ، دوٚپُکھ، اَکھ ٲسۍ زِ، مطلب، مےٚ پَتہٕ ٲسۍ کران کٲم، مےٚ پَتہٕ ٲسۍ واتان میٛانٮ۪ن دوستَن نِش، بیٚیہِ ٲسۍ پَنٕنٮ۪ن اُستادَن احترام کران، بیٚیہِ میٛانٮ۪ن دوستَن نِش ٲسۍ واتان۔ تِمن نِش ٲسۍ بیٚہوان، کُنہِ جایہِ ٲسۍ مطلب سَمکھان کانٛہہ، تِمن ٲسۍ سلام کران، پَتہٕ ٲسۍ تِمن سۭتۍ اَصٕل پٲٹھۍ کران۔ بِلکُل۔ میٛانٮ۪ن دوستَن سۭتۍ۔ بِلکُل، ییٚتٮ۪ن أسۍ کَتھ کَرو، مِثال، واریاہ تِم صوٗفی شٲعر چھِ، یِمو زَن رنٛگہٕ رنٛگہٕ پنٛنِس معشوق سٕنٛدۍ ناو سجٲے، تِم الفاظ سان تعریٖف کٔرِکھ یا تٔمۍ سُنٛد پَنُن گُدرُن بیان کوٚرُکھ کُنہِ نَتہٕ کُنہِ رٔنٛگہِ، شٲعری رٔنٛگہِ۔ یِمو منٛز شُمار سپدان چھُ، یِم زَن مشہوٗر معروٗف فنکار چھِ، تِم پنٛنٮ۪ن محفلن منٛز تِم بَڑٕ جوش و خروش سان پَران تہٕ عاشق تہِ چھِ بَڑٕ جوش و خروش سان بوزان تہِ تَمیُک مطلب تہِ ژاران۔ یِمو منٛز چھُ شمس صٲب چھُ، رحمان ڈار صٲب چھُ، نعمہٕ صٲب چھُ، رحیٖم صٲب چھُ، یا بیٚیہِ تہِ کینٛہہ شٲعر حضرات چھِ، رنٛگہٕ رنٛگہٕ یِہُنٛد دیُت چھُ صوٗفیٖزمس، صوٗفیتس یا شٲعری علاوٕ اگر أسۍ کتھ کرو، رنٛگہٕ رنٛگہٕ یِمو یہِ وادی کٔشیٖر سجٲو۔ کیٛاہ تۄہہِ کٔمِس شٲعرٕ سُنٛد چھُو زیادٕ پہن پسنٛد؟ یِم چھِ سٲری کُنی، یِمن چھُنہٕ، مطلب، یِمن چھُنہٕ ہیوٚر بۄن چھُنہٕ یِمن بِلکُل۔ کِہیٖنۍ، یِم چھِ سورُے۔ وۄنۍ چھِ آسان أکِس، مطلب، اَکھ حِساب، بیٚیہِ چھُ آسان بیٛاکھ حِساب۔ اَکھ چھُ کَڑان أکِس حرفَس اَکھ معنی، بیٛاکھ چھُ کَڑان بیٛاکھ معنی، بیٛاکھ چھُ کَڑان بیٛاکھ معنی۔ یہِ اَکوے کَڑِ نہٕ، اَکوے معنی کَڑن ترٛےٚ شٲعر کیٛازِ تِہُنٛد ذہن آسہِ الگ الگ۔ تۄہہِ کُس چھُ من پسنٛد زیادٕ پہنَس شٲعر؟ شمس صٲب۔ شمس صٲبُن چھُو تُہۍ زیادٕ پہن حظ بوزان۔ حضرت، تۄہہِ نِش یژھو زانُن کہِ واریاہن یِم تہِ شٲعر حضرات چھِ یا باقٕے کینٛہہ بُزرگ چھِ، وٕنکیٚس چھُو تۄہہِ کینٛہہ کلام تہِ درٕج بند کٔرمٕتۍ، قلم بند کٔرمٕتۍ کینٛہہ کلام۔ امہِ علاوٕ یژھو تۄہہِ نِش زانُن کہِ تۄہہِ کیٛاہ سمجھ صوٗفیت کیٛاہ گٔے، صوٗفیتُک مطلب کیٛاہ گوٚو تہٕ صوٗفیتس کیٛاہ چھُ زندگی سۭتۍ واٹھ؟ گۄڈٕنیتھ چھُ اتھ اکھ چیٖز، مطلب، صوٗفیتُک مقصد یہِ اوس کہِ، مطلب، یُس یہِ دُنیا چھُ، ٲخٕر ییٚمہِ خٲطرٕ دُنیاہَس منٛز چھِ آمٕتۍ، یہِ چھُ پَکناوُن، برونٛٹھ پَکناوُن۔ ییٚمہِ خٲطرٕ دُنیاہَس منٛز آمٕتۍ چھِ، مطلب، اَسہِ چھُ سورُے اِنسان یہِ کَرُن، پَتہٕ چھُ سورُے اِنسان لاسٹَس، مطلب، دیٖدارِ نبی صلی اللہ علیہ وسلم عطا گژھُن۔ بِلکُل۔ تَمیُک مطلب صوٗفیت چھُ اَسہِ پنٛنِس پانَس محاسب دیُن، محاسب کَرُن۔ گۄڈٕنٮ۪تھ چھِ یِم ستھ ضرب چھِ، ییٚمِس یِم یہِ سَمٕجھ یی ستھ ضرب کیٛاہ چھِ، اَتھ منٛز چھُ مےٚ لیوٚکھمُت اَکھ، تہِ چھُ مطلب گۄڈٕنٮ۪تھٕے، مطلب، بِلکُل۔ الفس تہٕ میٖمس چھے مِلوان، ستن ضربن معنی وان۔ الفس تہٕ میٖمس چھے مِلوان، ستن ضربن معنی وان۔ چھُکھا بیٖنا وارٕ سان، ستن ضربن معنی وان۔ یہِ چھُ مےٚ لیوٚکھمُت، مطلب، بِلکُل حظ، یِم ستھ ضرب کٕم چھِ؟ یِم چھِ اِنسانَس پانَس پنٛنِس منٛز، یِم چھِ مطلب یَتھ منٛز سورُے، ییٚتہِ پٮ۪ٹھ چھِ یوٚتَتھ تام سورُے۔ ییٚتہِ چھِ یِوان مطلب یہِ کَن زٕ، بیٚیہِ چھِ أچھ چشمہٕ زٕ، بیٚیہِ چھِ مطلب یِم زٕ تہٕ بیٚیہِ چھِ ٲس ستھ۔ بِلکُل حظ۔ سورُے چھِ یَتھ منٛز ییٚمِس جمع، مطلب یِم چشمہٕ لَگن نا ییٚتٮ۪س۔ بِلکُل۔ أسۍ کَتھ منٛز لاگان چھِ یَتھ دِلَس تہِ چشمہٕ آسان۔ بِلکُل۔ تِموٕے، یِم چشمہٕ لَگن، یِم چھِ یِم خٲطرٕ، دُنیا خٲطرٕ۔ بِلکُل۔ چشمہٕ چھِ بدل۔ بِلکُل۔ ناظریٖن محترم، اَتٮ۪ن پیوٚو مےٚ احمد صٲب بٹہٕ وورُن یہِ اشعار یاد، بڑٕ مشہوٗر اشعار چھُ کہِ بیدار چشمو دیٖدار وٕچھان، ہردم چھُ رِندے جہاں۔ بیدار چشمو دیٖدار وٕچھان، ہردم رِندے جہاں۔ یِتھ کٔنۍ زَن یِم تہِ چھِ فرماوان کہِ یِم چشمہٕ کَتھ کوٚر یِمو ناو؟ چھِنہٕ یِم اَسہِ گژھان حظ، مطلب، یِم چشمہٕ چھِ، مطلب، ظٲہری چشمہٕ۔ اَسہِ چھِ لگان بٲطنی چشمہٕ، ظٲہری چشمہٕ لگان چھِ، گوٚو، مطلب، پَتہٕ چھِ اِنسان آسان بدلِس دُنیاہَس منٛز۔ بِلکُل۔ ییٚمہِ ساتہٕ، مطلب، آرام چھِ پٮ۪وان، چشمہٕ بنٛد چھِ گژھان، پَتہٕ چھِ اِنسان واتان، پَتہٕ چھُ باسان سورُے اَنہِ گوٚٹ۔ مطلب، أنٛدرٕ، ییٚلہِ گاش چھُ أنٛدرِم گاش یَلہٕ گژھان، تَتہِ چھُ، بِلکُل۔ پَتہٕ تَتہِ چھُ آسان پَتہٕ، مطلب، بدل حِساب۔ واریاہ لُکھ چھِ کینٛہہ یِمن زن پننِس مُرشِد پاک سُنٛد فیض حٲصِل سپدان چھُ، تتھ کشمکشس منٛز آسان چھِ، اسہِ گوٚژھ پننِس مُرشِد پاک سُنٛد فیض حٲصِل سپدُن۔ تۄہہِ کیٛاہ چھُ باسان کہِ کمہِ نیتہٕ گژھِ انسان روزُن کہِ یِتھ کٔنۍ زن یہِ پننِس مُرشِد پاک سُنٛد فیض حٲصِل سپدِہو تہٕ یہِ کرِہو کینٛہہ حٲصِل؟ تَمہِ خٲطرٕ چھِ یۄس، مطلب، یِمو آسان ووٚنمُت، تَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ، مطلب، برابر، تَتھ پٮ۪ٹھ چھِ وُترُن برابر، یُس تَتھ پٮ۪ٹھ وُترِ، بِلکُل۔ تہٕ سُہ چھُ پَکہِ اِنشاء اللہ برونٛٹھ پَکہِ سُہ۔ ییٚمِس، مطلب، کھُٹی آسہِ، مطلب، أنٛدرٕ آسہِ اَکھ تہٕ دِل آسہِ اَکھ تہٕ زبان آسٮ۪س بیٛاکھ، تہٕ سُہ چھُ، تٔمِس چھُنہٕ، مطلب، ڈۄکھِ وَرٲے ہیٚکہِ ڈۄکھ آسہِ پَکہِ نہٕ اِنسان برونٛٹھ کینٛہہ۔ بِلکُل حظ۔ اگر منٛزَس، مطلب، بیٚہمو، یِتھ کٲٹھۍ گٲنٛٹَس بیٚہمو، اَکھ ژھانٛڈو تھکاوٹ یی ضروٗری۔ بِلکُل۔ ییٚلہِ مُرشِد پاک نظر آسہِ، سۄ چھِ۔ وۄنۍ کَتہِ، بِلکُل۔ وۄنۍ یی مُرشِد پاک تہٕ پَتہٕ بیٚہہِ لَرِ سُہ تہٕ پَتہٕ بیٚہہِ پٔتۍ کِنۍ تہٕ گوٚو سُہ ڈوکھ۔ بِلکُل حظ۔ مطلب، تٔمِس چھِ نظر۔ بِلکُل۔ مُرشِد پاکَن أمِس نظر آسہِ، سُہ پَکہِ، واتہِ برونٛٹھ واریاہ۔ تُہٕنٛدِس فادرَس اوس، تِم چھا بظٲہِر تِمَن سۭتۍ مُلاقات سپدیومُت؟ آ، بظٲہِر چھُ واریاہ کٔرمٕژ تِمَن سۭتۍ مُلاقات سپدیومُت۔ مےٚ چھُ تِمَن سۭتۍ مُلاقات کوٚرمُت۔ تۄہہِ تہِ چھُ تِمن سۭتۍ مُلاقات کوٚرمُت۔ تہٕ أتھۍ سۭتۍ سۭتۍ چھُ شعر اکھ پٮ۪وان یاد، بڑٕ مشہوٗر رجب حٲمِد صٲبُن شعر کہِ افسوس دُنیا کٲشِر نالُک سمسار سۭتی، پتو لاکن وٕچھ تہٕ کم کم مزار وٲتی۔ امہِ علاوٕ یژھن یِم زانٕنۍ کہِ آز چھِ أسۍ وٕچھان مُختٔلِف یِم تہِ زن سٲنۍ جوان چھِ، سٲنۍ یار دوس چھِ، مُختٔلِف پیٖرٕ سٕنٛدِس ناوس پٮ۪ٹھ لُکھ ٹھگنہٕ یِوان کہِ یہِ پیٖر چھُ، أمِس نِش چھُ کینٛہہ دیُت، أمِس نِش، یہِ ہیٚکہِ کینٛہہ دِتھ، کُنِچ تربیت ہیٚکہِ دِتھ، یا یتھ منٛز زن وقتس وقت واتان کہِ أمِس جوانس چھُ باسان کہِ مےٚ گوٚو أمِس نِش پنُن وقتٕے ضایع۔ تِمن پیٖرن خٲطرٕ یِم زن اتھ چھُکھ اکھ الگ نظریہ سۭتۍ وٕچھان تہٕ ییٚمہِ سۭتۍ رنٛگہٕ رنٛگہٕ یتھ صوٗفیتس پٮ۪ٹھ اکھ غلط اثر پٮ۪وان چھُ، تہٕ امہِ صوٗفیتُک ناو أکِس غلط چیٖزس کُن لگان چھُ۔ اتھ متعلق کیٛاہ روزِ تۄہہِ تِمن جوانن خٲطرٕ پیغام؟ تِمن چھِ میون پیغام کہِ تِمن چھُ گۄڈٕنیتھ، مطلب، چھُنہٕ یہِ گژھُن یورٕ، پَتہٕ گژھِ، مطلب، گژھو پیٖرَس نِش یا، مطلب، کٲنٛسہِ فقیٖرَس نِش، کٲنٛسہِ، مطلب، بُزرگَس نِش گژھو کٲنٛسہِ، تہٕ یِمن پَنٕنۍ پانَس پَنٕنۍ زِندگی آسہِ کٔرمٕژ صرف أتھۍ پَتہٕ، مطلب، عشقَس پَتہٕ پَتہٕ آسہِ، صوٗفیتَس پَتہٕ پَتہٕ آسہِ، پَتہٕ گژھِ یورٕ تہٕ تَتہِ دِیَس کینٛہہ، سُہ چھُنہٕ سۭتی دِوان۔ نہ، تَتہِ چھُ ٹایم لَگان واریاہ، تَتہِ چھُ لَگان ٹایم واریاہ۔ بِلکُل۔ اَڑٮ۪ن چھُ لَگان، کٲنٛسہِ لَگان چھُ ؤری تہِ، کٲنٛسہِ لَگان چھِ 500 تہِ، کٲنٛسہِ لَگان چھِ ؤری تہِ، کٲنٛسہِ لَگان 2 ؤری تہِ، کٲنٛسہِ لَگان چھِ 5 ؤری تہِ، کٲنٛسہِ لَگان چھِ، مطلب، کٲنٛسہِ چھُ آسان قٕسمَت، سُہ چھُ پَتہٕ لاسٹَس پَتہٕ تٔمِس کینٛہہ دِوان تہٕ سُہ چھُ پَکان پَتہٕ برونٛٹھ۔ مگر اَتھ چھِ ہٮ۪مَتھ، اَتھ چھِ ہٮ۪مَتھ چھَنہٕ ہارٕنۍ۔ یُس اَتھ ووت، أچھ کِس سَمنٛدرَس منٛز ووت، تٔمِس چھُنہٕ پوٚت پھیرُن کینٛہہ۔ بِلکُل۔ یُس ووت تہٕ سُہ، تٔمِس چھُ کامیابی۔ بِلکُل۔ یُس کھوٗژ تہٕ سُہ پَکہِ نہٕ برونٛٹھ کینٛہہ۔ بِلکُل حظ۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ وقت دِنہٕ خٲطرٕ۔ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ اختتام کرو ییٚمہِ اشعار سۭتۍ۔ سُے بُلبُل عرش پنجرس منٛز، یُس نہٕ مری زانٛہہ، سُے بول بادشاہ بوز کنو، یُس نہٕ کھری زانٛہہ۔ ٲخرس پٮ۪ٹھ یہِ کلام چھُ مومن صٲب شاہ رحمتہ اللہ علیہ صٲبُن، یِم زن ضلع پلوامِس اندر واقع چھِ، زیارت شریف۔ ٲخرس پٮ۪ٹھ، مومن صٲبو ہوش دِلس کر ییٚمہِ زمانے، مومن ٲسِتھ نہٕ شرکُک واز پرکھ زانٛہہ۔ سُے بُلبُل عرش پنجرس منٛز، یُس نہٕ مری زانٛہہ، سُے بول بادشاہ بوز کنو، یُس نہٕ کھری زانٛہہ۔ ناظریٖن محترم، ٲخرس پٮ۪ٹھ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ مُمکِن کوٗشِش کَرٕنۍ۔ تہٕ آز سپدیو اَسہِ یِمن سۭتۍ مُلاقات تہٕ یِہِنٛدۍ کینٛہہ خیالات زٲنۍ اَسہِ تہٕ اَمہِ علاوٕ کیٛاہ نصیحت ہر أکِس جوانَس تام، یارَس دوستَس تام واتناونٕچ مُمکِن کوٗشِش کَرٕنۍ۔ تہٕ مزیٖد تہِ روزو أسۍ مُختٔلِف بُزرگَن سۭتۍ جُڑان تہٕ یِہِنٛدۍ خیالات زانان، یِمن نِش کیٛاہ نصیحت چھِ، سۄ تۄہہِ تام واتناونٕچ کوٗشِش چھِ سٲنۍ روزان بزمِ مُلاقات کہِ ذٔریعہٕ۔ تہٕ أتھۍ سۭتۍ سۭتۍ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ سۭتۍ دِیِو میٲنِس کیمرہ مین باسط صٲبَس سۭتۍ اِجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اِجازت۔ السلام علیکم۔